وۄنۍ چھُ اکھ کومنٹ گٔے تٔمۍ سٕنٛز وائرل، کھولُکھ شیر نکھس۔ لہذا یِم تہِ ناسزا پرکھ، تِم پرکھ سٲنِس دٲیرس۔ میون بچہِ ییٚلہِ بٔہمہِ وٕچھِ، اتھ محرمس منٛز وٕچھِ یہِ نوحہ پران، أمِس گوٚو خۄش، ہوو مےٚ أمِس نوحہ۔ مگر پتہٕ وٕچھ میونُے بچہِ یہِ سنگر، یہِ بچہِ دپہِ نا، اتھ کیٛاہ پرواے چھُ؟ 11 رٮ۪تن چھُ آسان گٮ۪وان، بٔہمہِ لٹہِ لوٚگ بلایہِ یتھ دٲیرس۔ گۄڈنِچی کتھ یُس یتھ ہفتن منٛز تۄہہِ وٕچھِو، اکثر ہیوٚتُن ییٚتہِ تفرق بٲزی گژھٕنۍ۔ أکۍ سُنٛد بیان بیٚیہِ سُنٛد بیان تِتھ پٲٹھۍ انان، یتھ پتہٕ لُکھ ٲسۍ، دُشمن اوس تِتھ پٲٹھۍ کران برونٛہہ کنہِ وائرل، ییٚمہِ سۭتۍ پرٛٮ۪تھ کٲنٛسہِ آیہِ پریشٲنی، سُہ شیعہ ٲسِن یا سُنی ٲسِن۔ مثلاً، اَسہِ چھِ الحمدللہ اکثراً چھُ اَسہِ کاروبار یِمنٕے سۭتۍ۔ یِم چھِ سٲنۍ بٲے، رہبر معظم آیت اللہ سیستانی صٲب تہِ، یِم فرماوان، یِم چھِ سٲنۍ جان۔ لہذا پزِ نہٕ تِژھ کتھ کرٕنۍ ییٚمہِ سۭتۍ دِلن منٛز واتہِ۔ ہاں، واریاہ کتھٕ چھِ صحیح، کتابن منٛز چھُ لیکھِتھ۔ بہٕ کرٕ ییٚتٮ۪تھ عرض، سمجھزیو۔ آیا اسہِ چھا جناب زہرا سُنٛد زیادٕ محبت کِنہٕ امیر المومنینس؟ اسہِ چھا امام حسینُن زیادٕ محبت کِنہٕ جناب زینبس؟ تۄہہِ وٕچھوُن کُنہِ جایہِ امیر المومنین توہین کران؟ تۄہہِ وٕچھوُن کُنہِ جایہِ امیر المومنین لعنت طعن کران؟ اسہِ وٕچھا کُنہِ جایہِ جناب زینبن آسہِ ہتا بد دعا کوٚرمُت؟ أسۍ کم بنے؟ ٹھیٖک چھُ، کِتابن منٛز چھُ لیکھِتھ، سٲنۍ مجتہد چھِنہٕ شٔنگِتھ کینٛہہ۔ یِمو اسہِ ووٚن، مقدساتن کٔرِو احترام۔ یہِ چھُنہٕ صرف تِمن پننہِ خٲطرٕ، تِمن کیٛاہ گژھِ؟ تِم چھِ ایرانس منٛز، أنٛدۍ أنٛدۍ چھِکھ سٲری پننی، مگر تِمن چھِ نظر یتھ یالس پٮ۪ٹھ، سوٗنمِس پٮ۪ٹھ، شالمورس پٮ۪ٹھ۔ یہِ نہٕ اتہِ کانٛہہ مومن بِچارٕ بے گۄناہ یی پگاہ مارنہٕ، گژھِ تہِ یِتھے پٲٹھۍ۔ لہذا یہِ تفرق بٲزی، یہِ پزِ نہٕ کرٕنۍ۔ خصوٗصاً چھُس بہٕ پننٮ۪ن یِمن باین کران، یِم سوشل میڈیاہس پٮ۪ٹھ واریاہ ایکٹِو چھِ، مہ ٲسِو کران پرٛٮ۪تھ کُنہِ کومنٹ، مہ ٲسِو کران پرٛٮ۪تھ، اصل تُہۍ وٕچھِو، اگر تُہۍ، یہِ چھُ قرآن ونان، اگر ژٕ اپُز خۄداین کرکھ لعنت طعن، تِم کرنے چٲنِس۔ گوٚو نا تی؟ ییٚمہِ ساتہٕ ژےٚ اکھ کتھ کٔرٕتھ، تِمو کوٚر امام خمینیَس توہین۔ ہاں، مگر کرنو کمو؟ لہذا مت، گُزٲرِش چھےٚ، مت کٔرتو تِم کلام۔ ہاں، مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، اسہِ نِش چھِ واریاہ کینٛہہ چیٖز، مگر أسۍ چھِ مقلد۔ أسۍ ہٮ۪کو نہٕ پننہِ زبانہِ ؤنِتھ، ییٖتِس کالس نہٕ پٮ۪ٹھٕ آگہٕ اجازت۔ لۄکٕٹ مثال چھِ یِہوٚے، یِم زن ونان، ہے، تُہۍ چھِو نہٕ لعن طعن کران جناب زہرا سٕنٛدٮ۪ن قٲتلن، تِمن ؤنِو یی، ژےٚ چھُیا محبت کِنہٕ امیرل؟ تٔمۍ کیٛازِ کٔرٕن تہٕ ژٕ کُس گوکھ؟ لہذا یہِ چھُ بڑٕ اتھ کھیس تھاوُن۔ دوٚیِم، اسہِ چھُنہٕ شعوٗرٕے واللہ۔ 11 رٮ۪تن چھُ آسان گٮ۪وان، بٔہمہِ لٹہِ لوٚگ بلایہِ یتھ دٲیرس۔ 11 رٮ۪تن اوس لُکن دِوان دھوکہٕ۔ یہِ عجیٖب چھُ واللہ، مےٚ چھُنہٕ تران فِکرِ۔ وۄنۍ چھُ اکھ کومنٹ گٔے تٔمۍ سٕنٛز وائرل، کھولُکھ شیر نکھس۔ تۄہہِ آسہِ نا زانوُنٕے، تۄہے کوٚروُن وائرل تہِ، تُہۍ چھِوُن یِوان گٮ۪ونہِ تہِ، تۄہے بنووُن سنگر۔ اَسہِ نَے بوزٕنۍ چھُنہٕ نہ، چوٗنٛکہِ یہِ چھُ بٔہمہِ محرمہٕ، عاشوراہس منٛز آسان اتھ دٲیرس منٛز، لہذا یِم تہِ ناسزا پرکھ، تِم پرکھ سٲنِس دٲیرس۔ 11 رٮ۪تن وٕچھ نہٕ یِمو اَسے گرن منٛز ژون، اَسے محرم تہٕ نامحرم کُنُے کوٚر أمِس کینٛہہ۔ کیازِ یِم کیٛاہ چھِ وٕچھان؟ دُشمن چھُ آسان کمیٖن گاہس منٛز پیاران، کتٮ۪تھ گژھِ یِمن سِلِپ، بہٕ رٹکھ۔ مت کٔرتو یِم چیٖز۔ اصل أسی چھِنہ یِم تٔمِس ونان چھِ پرسا نوحہ۔ ماشاء اللہ، ییٚلہِ سُہ نوحہ پران، پتہٕ چھِ أسی کران کومنٹ، أسۍ چھِ کران شیئر، مگر یہِ شعوٗر چھُنہٕ اَسہِ۔ 11 رٮ۪تن کتہِ تپالہِ اوس یہِ؟ اصل ترٛٲیِو سا وۄنۍ لُکھ باقٕے تہِ، پانہٕ وٕچھو۔ میون بچہِ ییٚلہِ بٔہمہِ وٕچھِ، اتھ محرمس منٛز وٕچھِ یہِ نوحہ پران، أمِس گوٚو خۄش، ہوو مےٚ أمِس نوحہ۔ مگر پتہٕ وٕچھ میونُے بچہِ یہِ سنگر، یہِ بچہِ دپہِ نا، اتھ کیٛاہ پرواے چھُ؟ تیٚلہِ دِہنس نہٕ دایرے حسینیس۔ توے کوٚر مےٚ گۄڈٕنیُک دۄہ، ذمہٕ دٲری چھِ واریاہ سخت۔ بہٕ چھُس بار بار ونان کہِ ذمہٕ دار چھِ أسۍ۔ لہذا امہِ تفرق بٲزی نِش چھُ روزُن بڑٕ حراس۔